اسلام علیکم دوستو، امید چھِ سٲرسٕے ٹھیٖک، اصل پٲٹھۍ ٲسِو دوستو. تۄہہِ چھو پتہ کہِ کٔشیٖر منٛز چھِ پرٛٮ۪تھ دۄہ کانٛہہ نتہٕ کانٛہہ دردناک واقعہ پیش یِوان. یِتھے پٲٹھۍ چھُ آز اسہِ تام اکھ ویٖڈیو وولن یُس زن سرینگرٕ پٮ۪ٹھ چھُ. دوستو، وننہٕ چھُ یِوان اتہِ دِژ أکۍ لڑکی دٔریاوس وۄٹھ. دوستو، اتھ رِلیٹ چھُ اکھ ویٖڈیو کلپ، اسہِ کوٚر پلے ویٖڈیو کلپ سٹارٹ کرنہٕ برٛونٛہہ چھُ اکھ لۄکٕٹ رِکویسٹ یِوان کرنہٕ. یِم نہٕ وُنہِ تام میٲنۍ چنل سبسکرایب چھِ کٔرمٕژ سُہ کٔرِو میٲنۍ چنل جلدی سے جلدی سبسکرایب، تاکہِ تٔمِس میلن کشمیٖر متعلق ہر کانٛہہ اپڈیٹ. شُکریہ. سُہ اوس شام نٮ۪مازِ پتہٕ گوٚو یہِ واقع. تَتھ اوس کلس ٲسۍ تران ٲسۍ مٕتۍ، تَمہِ سۭتۍ وۄٹھ کھۄلہِ. وۄنۍ چھِ أسۍ ییٚتٮ۪ن لوکل، أسۍ چھِ ییٚتہِ کی بسکِندار. وۄنۍ چھِ کوٗشِش کران أسۍ یہِ لبنس. یہِ أسۍ ژھانڈو أسۍ راتس تہِ پیٚتٮ۪ن بِہُن، مگر أسۍ ژھانڈو نہٕ یہِ. وٕچھو کَتٮ۪ن چھِ تہٕ یہِ. مگر وٕنکٮ۪س چھِ وَسان آب تیز. بوزنہٕ تل بوٗزِتھ چھِ کۄپوارِچ. یہِ چھُنہٕ پتہ یہِ کَتٮ۪ن پران چھِ ٲسمٕژ ییٚتھی کَتٮ۪ن تانۍ. یہِ چھُنہٕ پوٗرٕ پتہ اَسہِ کیٚنٛہہ، مگر وٕنکٮ۪س چھِ آب وَسان واریاہ تیز. یہِ ہیٚکہِ نہٕ بۄن تہِ ہیٚکہِ. وٕنکٮ۪س چھِ اَسہِ کوٗشِش چھِ کران. وٕنکٮ۪س أنۍ اَسہِ تار وار اَسہِ ژھانڈنہٕ خٲطرٕ. اَسہِ چھِ ییٚتٮ۪ن سٲری پَنٕنۍ محلٕکۍ ییٚتٮ۪ن ژھانڈنہٕ خٲطرٕ ییٚتٮ۪ن تَیار. اَسہِ وٕچھ سٲری چھِ ییٚتٮ۪ن کہِ یَپٲرۍ وٕچھِو تُہۍ کۭتیاہ چھِ. سٲری چھِ ژھانڈنہٕ خٲطرٕ تَیار ییٚتٮ۪ن. اکھ مِنٹ سُہ وٕچھ تۄہہِ یہِ ویٖڈیو کٔرِو. وَنہِ آیہِ نہٕ أمۍ سٕنٛز باڈی رِکَوَر کَرنہٕ کیٚنٛہہ. اَتھ مُتعلِق کیٛاہ چھِ تُہٕنٛز راے؟ تُہۍ ؤنۍ زیو پَنٕنۍ راے کوٚمٮ۪نٛٹ سٮ۪کشَن منٛز. بیٚیہِ تِمَن کُنہِ نٔیِس اَپڈیٹَس منٛز دِیِو تُہۍ اِجازت. خۄدایَس حوالہٕ.